خامٲیِتھ مرکوزا۔ کرِ ہے نہٕ یہِ مرکزِ مدار، کرِ ہے نہٕ یہِ مرکزِ اوس قلمِ خامَے مرکوزا۔ دپان روٗد لوحِ محفوظ، روٗد لوحِ۔ تُہنٛدے انتظام محفوظ۔ پروردگار کٔرِن سون مدح کرُن قبوٗل۔ آمین۔ کر بیان مصنف ونان مرزا ابوالقاسم۔ مدحِ امیر المومنین اسلامی بیان کران۔ اکھ جملہٕ چھُ لیوٚکھمُت۔ اَتھ یہِ جملہٕ چھُ کٲفی، اگر اکھ اِنسان یہِ جملہٕ سمجھِ، کیٛاہ چھُ ووٚنمُت؟ یُتھ کڑان قلمِ دُ زبان، اَمہِ وقتہٕ ٲسۍ یِوان تِم نرکٔنۍ قلم۔ ٲسۍ یِوان نرکٔنۍ قلم۔ اَتھ قلمس اوس منٛزٕ باگ ٹھاس آسان۔ پتہٕ آسہٕ آسان زبانہٕ زٕ، مگر ییٚلہِ یہِ لیکھان اوس، خط اوس ترٛاوان، خط اوس۔ أمۍ اوس پتہٕ پنُن قلم اوس اَتھس کٮ۪تھ، أمۍ چھُ حِساب کوٚرمُت۔ دوٚپمُت چھُ قلمس چھِ زبانہٕ زٕ، ییٚلہِ لیکھان چھُ، خط چھُ ترٛاوان کُنُے، مگر دَپان یِہوٚے مِثال چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بیٚیہِ جناب امیر۔ یِتھ کٔنۍ یِم زٕ زبانہٕ اَکوے خط چھِ ترٛاوان، یِتھَے کٔنۍ چھِ عالمُک پیغمبر بیٚیہِ چھُ سون آغہٕ امیر المومنین۔ دَپان اگرے یِم زٕ جسم چھِ، مگر یِہُنٛد وجوٗد چھُ جسمِ اعظم چھُ علی، جسمِ اعظم چھُ علی، جسمِ اکرم چھُ علی۔ جسمِ اعظم چھُ علی، جسمِ اکرم چھُ علی۔ قسمِ خدا سُہ انور، کر یاد علی علی۔ شاہِ عنایت چھُ علی، شاہِ عنایت چھُ علی، راہِ ہدایت چھُ علی۔ شاہِ عنایت چھُ علی، راہِ ہدایت چھُ علی۔ مالکِ حوضِ کوثر، کر یاد علی۔ علی زانُن چھُ اعلیٰ، علی چھُ شاہِ والا۔ علی زانُن چھُ اعلیٰ، علی چھُ شاہِ والا۔ ؤلین ہُنٛد چھُس افسر، کر یاد علی علی۔ علی اول، علی ٲخر، علی ظاہر، علی باطن، علی عرفان، علی ایمان، علی قرآن۔ برشانِ جناب امیر المومنین آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار کٔرِن سون مدد۔ آمین۔ سلامتی باپتھ، پننہِ پننہِ سلامتی باپتھ، یِم محلہٕ تہٕ علاقہٕ آباد روزنہٕ باپتھ، أتی کرو امام زمان اکھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد۔ یِہوٚے مثال چھِ۔ یِم چھِنہٕ جُدا اکھ أکِس نِش۔ یِمن چھِ زٕ جسم، مگر جان چھِ اَکٕے۔ یِتھ کٔنۍ پَکُن، وۄتھُن، بِہُن، رفتار، گُفتار اوس عالمہٕ کِس پیغمبرس، سُے پَکُن، وۄتھُن، بِہُن، رفتار، گُفتار، کلام اوس جناب امیر۔ پَتہٕ چھِ وَنان، تِمن کَتھٕ لاگُن سانٮ۪ن اِمامَن سۭتۍ، تِہُنٛد مرتبہٕ گھٹاونہٕ خٲطرٕ، تِہُنٛد مرتبہٕ کم کرنہٕ خٲطرٕ۔ وۄنۍ یہِ کَتھا لیٚچھ کٲنٛسہِ کَتھا تہٕ پَکنٲوٕکھ۔ اَکھ ژھوٚٹ ماننہٕ یِوان، یہِ چھُ یِوان ماننہٕ، أسۍ چھِ وَنان، یہِ چھُ ژھوٚٹ، چھُنہ وَنان؟ اَکھ کَتھ چھَکھ آمٕژ أمیٖر المومنیٖنَس کرنہٕ، یہِ ہسا اوس کَترٕ۔ سُہ اوس نہٕ کَترٕ، ژھوٚٹ کینٛہہ۔ یہِ کیٛازِ چھُ آمُت لیکھنہٕ؟ ییٚلہِ تہِ أسۍ کانٛہہ وَنان، سُہ چھُ ژھوٚٹ، أمِس چھُ دِل گژھان، چھُنہ گژھان؟ آٹومیٹِکلی چھُ اَسہِ گژھان۔ یہِ چھُ آمُت لیکھنہٕ یِتھَے کٔنۍ۔ بلکہِ یُتھ وۄتھُن بِہُن، یُتھ پیغمبر صٲب اوس، تیُتھ اوس جناب امیر۔ بہٕ وَنو کِتھ کٔنۍ اوس، کِتھ کٔنۍ، اَمیُک ثبوٗت کَتٮ۪ن چھُ اَسہِ؟ وۄنۍ پرٛژھو أسۍ یِمنٕے، اَمیُک ثبوٗت کَتٮ۪ن چھُ اَسہِ؟ وۄنۍ اوس یہِ پَران، شبِ ہجرت روٚنٛدنَس رَتھ، کٔرنَس جان نثٲری۔ ہجرت کِس راتَس منٛز کَتھ بِستَرَس منٛز شوٚنٛگ امیر المومنین؟ رسول اللہ صلی اللہ علیہ وسلم۔ اگرے کانٛہہ تھوٚد اِنسان آسہِ، پَتہٕ شراوُن تَتھ بِستَرَس منٛز کانٛہہ ژھوٚٹ اِنسان، سُہ باسہِ پانَے، اَسہِ چھُنہٕ یہِ نفر کِہیٖنۍ۔ چھا کِنہٕ نہ؟ گوٚو اَمیُک مطلب، یُس شاہ کھالُن تہٕ والُن ییٚلہِ شۄنٛگِتھ چھُ آسان اِنسان، اَمہِ ساتہٕ چھُ آسان یہِ پَے، یہِ اِنسان کَمہِ آیہِ چھُ۔ گوٚو یُس شۄنٛگُن، یُس شاہ کھالُن تہٕ والُن رسوٗلِ خۄدایَس اوس، سُہ اوس جناب امیر۔ علی کے نہ ماننے والو، علی کرو اقرار، علی کو سوچو سمجھو، علی ہے شیر جوان۔ جس نے علی نہ مانا، اس نے کیا ہے کیا؟ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ نیرو سٲری قبرو، ہر کانٛہہ اکھ میٚژ دٕنان۔ نیرو سٲری قبرو، ہر کانٛہہ اکھ میٚژ دٕنان۔ یِمو ووٚدمُت آسہِ حسینس، تِم مہمانن مہمان۔ یِمو ووٚدمُت آسہِ حسینس، تِم مہمانن مہمان۔ چاونایکھ آبِ کوثر پانہٕ فاطمہ زہرا۔ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ حیدر کرار، شیر جبار، آواز بلند، طرز صلوات۔ وۄنۍ وَنہٕ بہٕ یہِ اَکھ واقعہ اَکھ وَنہٕ بہٕ ضروٗری، کیٛازِ وۄنۍ یَتھ بَنے وۄنۍ حیدری مجلس ییٚتہِ گوٚو وۄنۍ امیر المومنین زیادٕ ذِکِر، یہِ اَکھ کَتھ وَنہٕ۔ کیٛازِ دَپان، دۄہ اَکہِ چھِ عالمی پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز، تِم چھِ مسجد منٛز تشریف فرما، لُکن چھِ وعظ و نصیحت کران۔ لُکن ییٚلہِ وعظ و نصیحت چھِ کران، أتھۍ اثناہس منٛز آو جبرائیل۔ جبرائیل آو آیت ہٮ۪تھ۔ آیت ہٮ۪تھ آو، تہٕ اَمہِ ساتہٕ چھُ یِہوٚے فرماوان عالمہٕ پیغمبر، پرٛٮ۪تھ کُنہِ قومس چھُ پروردگار زٕ شخص سوزان، اکھ چھُ آسان سُہ شخص، سُہ چھُ آسان تِمن خوفِ خۄدا ترٛاوان تِمن منٛز۔ بیٛاکھ چھُ سُہ شخص آسان تَتھ دورس منٛز، سُہ چھُ آسان تِمن ہدایت کرنہٕ خٲطرٕ۔ مگر أتھۍ اثناہس منٛز آو جبرائیل یہِ آیات ہٮ۪تھ۔ کیٛاہ آیات ہٮ۪تھ آو؟ انما انت منذر ولکل قوم ہاد۔ پرٛٮ۪تھ کُنہِ قومس، یِہوٚے چھُنہ وَنان، پرٛٮ۪تھ کُنہِ قومس آیہِ زٕ شخص سوزنہٕ، اکھ آو خوفِ خۄدا ترٛاونہِ، بیٛاکھ آو ہدایت کرنہِ۔ اَمہِ ساتہٕ کیٛاہ ووٚن؟ مگر ییٚلہِ یہِ آیات رٔٹ عالمی پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، تَمہِ ساتہٕ ییٚلہِ یہِ آیات پَران، انما انت منذر ولکل قوم ہاد، اَمہِ پَتہٕ کیٛاہ ووٚن لُکن؟ دوٚپنکھ، بہٕ رسوٗلِ خۄدا آوُس تُہنٛدٮ۪ن دِلن منٛز خوفِ خۄدا ترٛاونہِ، ہدایت کرن وول چھُ جناب امیر المومنین۔ اَوَے وَنان محمد بے جانِ سماوی افسٲنی مورِخ چھِ دَپان، أتھۍ کَتھِ پٮ۪ٹھ چھِ وَنان پَتہٕ دَپان، مُسلمانَن گٔے واریاہ حِصہٕ گٔے مُسلمانَن، مگر اَکھ طبقہٕ چھُ سُہ، یَتھ نہٕ حِصہٕ گٔے، اَکھ طبقہٕ چھُ سُہ، اگر تِمَن حِصہٕ گٔے تہٕ مگر تِمَن چھُ اِمام۔ مگر یِمَن باقیَن حِصہٕ گٔے، تِمَن چھُ أکِس اَکھ اِمام، بیٚکِس بیٛاکھ اِمام، بیٚکِس، تِمَن چھِ ژور اِمام، الگ الگ اِمام چھِ۔ مگر اَکھ طبقہٕ روٗد سُہ دُنیاہَس منٛز، تِمَن چھُ اِمام کُنی، تِمَن چھُ باہ اِمام، یہِ چھُ سارنٕے تِمَن باہ اِمام۔ اَوَے ہسا چھُ، یہِ کُس وجہ چھُ؟ دوٚپُن، یہِ چھُ سُے وجہ، یِمو چھُ تَتھ کَتھِ پٮ۪ٹھ عمل کٔرمٕژ، یۄس زَن رسوٗلِ خۄدایَن غدیٖرَس منٛز۔ یہِ چھِ سۄ کَتھ، یۄس اَمہِ ساتہٕ ممبرَس پٮ۪ٹھ ؤنِتھ کیٛاہ وَنان، ہدایت کَرَن وول چھُ امیر المومنین۔ پَتہٕ یہِ امیر المومنین ووٚن، تی چھُ باہ اِمام۔ پروردگار کٔرِن اَسہِ شفاعت محمد و آل محمد نصیب۔ آمین۔ بس بہٕ وَنہٕ دۄہَے کینٛہہ جملہٕ، اگر کٲنٛسہِ حاجتات چھِ، مُشکِلات چھِ، وۄنۍ کٔرۍزیو توسل، کیٛازِ مےٚ چھُ یقیٖن ییٚمہِ مجلِس منٛز نیرِ نہٕ کٕہٕنۍ خٲلی۔ کیٛازِ ییٚتہِ چھِ پنجتنِ پاک حٲضِر۔ وۄنۍ ییٚمِس ییٚمِس حاجات آسَن، مُشکِلات آسَن، توسل کٔرِتھ یِیِو پنجتنِ پاک علیہ السلام۔ خدایا، چھُے قرآن تہٕ اہلِ یا پھٕٹمٕتۍ دِل دیٖزیو آلو، ییٚتہِ نیرِو نہٕ کٕہٕنۍ خٲلی۔ حاجات چھِ، مُشکِلات چھِ، ؤلِو آز ہیٚرِو دستخط کٔرِتھ۔ چھُ یہِ قرآن تہٕ رچھ تہٕ سٲرِ دوستدار، ؤنۍزیو کاف تا کاف، کاف تا۔ سٲری دوستدار، کاف تا کاف، یِم دوٗر دوٗر، تمام دوستدار۔ خدایا، بخش تہٕ ذاکران، یِمن چھِ تحصیلدارن بیٚیہِ تحصیل۔ خدایا، بخش تہٕ ذاکران بیٚیہِ تحصیل۔ ؤنۍزیو تعزیہٕکۍ چھِ بٲنی یِم امام حسینٕنۍ تعزیہٕکۍ۔ خدایا، یا دعا کرو اتھ نٮ۪بر، کیازِ وقتٕچ ضروٗرت چھےٚ۔ دِلٕکۍ تمنا نیٖرتن، صاحب زمانے نیٖرتن صاحب۔ ظُلمہٕ سۭتۍ چھُ دُنیا بٔرِتھ۔ یَتھ یَتھ جایہِ مُسلمان، تَتھ تَتھ جایہِ چھُ ظُلم۔ یَتھ یَتھ جایہِ علی ولی اللہ چھُ، تَتھ تَتھ جایہِ چھُ ظُلم۔ تَتھ تَتھ جایہِ چھُنہٕ سۄکھ کِہیٖنۍ، یَتھ جایہِ نامِ امیر المومنین چھُ۔ مگر اَمہِ ظُلمہٕ نِش بچنَس چھِ وۄنۍ اَکٲے وَتھ، سۄ کۄس چھِ؟ اگر أسۍ ظہوٗر کَرن آز، دِلٕکۍ تمنا نیٖرتن سارے۔ خدایا، اگرے امام زمان ظہوٗر کرِ ہا، أسۍ کیٛاہ کرہو؟ أسۍ تہِ وٕچھو عالم، عدل انصاف بٔرِتھ عادل۔ خدایا، یہِ دُنیا خدایا، نہ تیٚلہِ دِیِو پھٕٹمٕتۍ دِل آلو عزادارو۔ ؤلِو یاد کرو تِم فلسطیٖنٕکۍ لۄکٕٹۍ لۄکٕٹۍ بچہٕ۔ دِلٕکۍ تمنا نیٖرتن، نیٖرتن۔ أسۍ تہِ وٕچھو عالم بٔرِتھ عادل۔ خدایا، چھُے شفیع شاہ اصغر صغیرن، شاہ حسین پیرن، شاہ حسین۔ علی اصغر روٗد شفیع عزادارو۔ اَمہِ ووٚنُکھ نا لۄکٕٹۍ لۄکٕٹۍ بچہٕ فلسطیٖنٕکۍ۔ تِمن چھُ آز، آز چھُنہٕ تِمن کٕہٕنۍ بم لایان، مگر مران چھِ توتہِ۔ تِمن چھُنہٕ آز گوٗلۍ کٕہٕنۍ لایان، مگر مران چھِ توتہِ۔ مگر پَے چھُنہٕ کِتھ کٔنۍ چھِ مران۔ وٕنکٮ۪ن چھِ تِم پۄشہِ سۭتۍ مران۔ تِمن چھُنہٕ کھیوٚن کِہیٖنۍ عزادارو۔ أسۍ دَپوس، خدایا، خدایا، تِم بچہٕ کرُکھ تیٚلہِ ظُلمہٕ نِش آزاد۔ آمین۔ عالم کرُن ظُلمہٕ نِش آزاد۔ آمین۔ خدایا، چھُے شفیع شاہ اصغر صغیرن، شاہ حسین پیرن، شاہ حسین۔ علی اکبرٕنۍ جوٲنی، بیٚیہِ چھے شفیع علی اکبر۔ دُعا چھِ منٛگان مےٚ زاو۔ عزادار۔ بیٚیہِ چھے شفیع۔ عزادارو، دُعا چھِ مےٚ زاو ابوالقاسم منٛگان، یہِ چھُ مےٚ زاو ابوالقاسم۔ بیٚیہِ چھے شفیع شاہ اکبر۔ مرزا ابوالقاسم چھُ دُعا لیکھان، أمِس چھُ اکھ اکھ دود اہلِ بیتن ہُنٛد یاد پٮ۪وان۔ یہِ چھُ سوال دِوان یِہوٚے پروردگار، اکھ اکھ دود چھُس بیان کران۔ دوٚپنس، خدایا، بیٚیہِ چھُے شفیع دندانہِ مبارک ہا۔ سٲری ونو یہِ رۄپیہِ بوٚڑ عوام، شاہ صٲب۔ تۄہہِ آوا دود یاد؟ تۄہہِ آوا دود یاد؟ خدایا، مےٚ چھُے شفیع دندانہِ مبارک۔ گۄڈٕنٮ۪تھ عرض، ییٚمہِ مجلِس منٛز نیرِ نہٕ کٕہٕنۍ خٲلی۔ کیٛازِ؟ کیٛازِ ییٚلہِ یہِ دُعا چھُنا مرزا ابوالقاسمن لیوٚکھمُت، ییٚلہِ مرزن یہِ دُعا چھُ لیوٚکھمُت، تٔمۍ چھُ پانس خٲطرٕ اکھ دُعا موٚنگمُت۔ بہٕ کیٛاہ تۄہہِ یاد؟ تٔمۍ ووٚن اَمہِ ساتہٕ مدفن میون کربلا۔ مگر وٕنکٮ۪ن کَتہِ چھُ دفن؟ وٕنکٮ۪ن چھُ سُہ کربلاسٕے منٛز دفن۔ ہے، تُہۍ کَتہِ نیٖرِو خٲلی؟ ہے، یہِ چھِ سۄ مجلِس، ییٚمہِ مجلِس منٛز چھُنہٕ کانٛہہ خٲلی نیران۔ بے ادبی معٲفی۔ بیٚیہِ چھُے شفیع دندانہِ مبارک۔ بس بہٕ پیٛانو تۄہہِ یاد۔ اکھ اکھ دُعا چھُ مُصنف وَنان۔ بیٚیہِ کیٛاہ دود پیوٚس یاد؟ خدایا، بیٚیہِ چھے شفیع چھۄکہٕ لَتہٕ فاطمہ۔ شاہس نوٚن سُہ زہر جام، بیٚیہِ شاہس نوٚن۔ أمِس پیوٚمُت دٮ۪د فاطمہ زہرا یاد۔ مگر بیٚیہِ کُس مُصیٖبت پیوٚس یاد؟ یَتھ کُس اَنٮ۪م تاب؟ یَتھ کُس اَنٮ۪م تاب؟ ہیٚکوا بوٗزِتھ بیٚیہِ کیٛاہ أمِس پیوٚمُت یاد؟ خدایا، بیٚیہِ چھُے شفیع بُرکہٕ۔ اَمہِ ساتہٕ آسہِ مُصنِفن خاک پوٚرمُت۔ کیٛازِ أمِس پیوٚو سُہ بُرکہٕ یاد عزادارو، یُس شُمرن لوٚٹ نیوٗ جناب زینبس۔ اَکے پھِرِ نیوٗنس نہٕ۔ راوی وَنان جناب زینبس ییٚلہِ ژادر نِیہِ، ییٚلہِ ژادر نیٖنس نہ شُمرن، دَپان، اَمہِ پَتہٕ لٲجِن بیٚیہِ اَکھ ژادر اَنٕنۍ میٛانہِ بٲے جناب زینبَن۔ دَپان، شُمُر اوس یِوان، پَتہٕ اوس نیزٕ سۭتۍ یہِ بُرقہٕ تُلان زینبَس۔ عزادارو، دَپان، پانٛژِ پھِرِ لوگ بُرقہٕ جناب زینبَن۔ مگر شُمُر اوس نیزٕ ہٮ۪تھ یِوان، اَمہِ پَتہٕ اوس نیزٕ سۭتۍ یہِ بُرقہٕ۔ عزادارو، مگر تھوٚدُے یوت تُلُن۔ شاید یی تۄہہِ یاد، یہِ کُس بُرقہٕ تہِ۔ دَپان، تھوٚدُے یوت تُلُن۔ اَکہِ ساتہٕ کیٛاہ کوٚرُن؟ دَپان، یہِ بُرقہٕ تُلُن اَتھ نیزَس پٮ۪ٹھ۔ نیزَس پٮ۪ٹھ تُلُن یہِ بُرقہٕ۔ اَمہِ پَتہٕ گوٚو فراقَس پٮ۪ٹھ۔ عزادارو، اَمہِ پَتہٕ گوٚو فراقَس پٮ۪ٹھ۔ اَتہِ وُچھُن کَتھ جایہِ چھُ عباس پیوٚمُت۔ اَتہِ تُلُن اَکہِ ساتہٕ یہِ بُرقہٕ، یہِ ترٛووُن حضرت عباس کِس بدنَس پٮ۪ٹھ۔ دَپان، یہِ بدنَس پٮ۪ٹھ پیوٚو یہِ بُرقہٕ۔ یہِ بدن اوس تھوٚد پٮ۪وان۔ خۄدایا، بیٚیہِ چھُے شفیع بُرقہٕ حضرت سکینہ۔ بس مےٚ مۄکلایہِ مسجد۔ عزادارو۔ خۄدایا، خۄدایا، شفیع چھِ جناب زینب سٕنٛز أسیٖری۔ خۄدایا، سٲنۍ مُشکِل کر آسان۔ خۄدایا، سٲنۍ دیٖنی و دُنیٲیی مُشکِل کر آسان۔ خۄدایا، سٲنۍ حاجات تھاو روا۔ چھُ شفیع بُرقہٕ۔ حضرت سکینہ۔ بس عزادارو، وقت گوٚو ژیر۔ خۄدا کٔرِنۍ تُہُنٛد وَدُن قبوٗل، یہِ پَرُن تُہُنٛد کٔرِنۍ قبوٗل۔ مگر وٕنکٮ۪ن چھِ أسیٖر جناب زینب، وٕنکٮ۪ن چھِ شام کِس قٲدِ خانَس منٛز جناب زینب۔ عزادارو، ییٚلہِ شام کِس اَتھ قٲدِ خانَس منٛز جناب زینب ٲس، تَمہِ حال ٲس پَران۔ از اے جناب زینب چھِ بایَن لٮ۪لہٕ کران، عزادارو، مےٚ گوٚو گۄڈٕنٮ۪تھ عرض، مےٚ چھِ ٲخری تشریٖف وَنٕنۍ۔ مگر خۄشنوٗد کٔرۍزِہون جناب زینب، کیٛازِ قٲدِ خانَس منٛز ٲس تنہا۔ بٮ۪مار ٲس جناب زینب۔ زار زار وَنان۔ ہاے، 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 بس ہاے، تنہا ہاے، روٗزُس ہاے۔ مےٚ کَتہِ حضرت عباس یَم میٛانہِ کرو اَتھ تُہٕنٛدِ وانَس منٛز کیٛاہ ٲس وَنان؟ ودان پانو بہٕ واتہٕ ہا تہٕ دِمہٕ ہا تھر دیوارس تھر زینب ونان، بہٕ وَدٕ ہا دیوارس تھر، مگر وَدٕ ہا کیٛاہ؟ وَدٕ ہا کیٛاہ؟ وَدٕ ہا تہٕ دِمہٕ ہا تھر۔ مگر زینب کیٛاہ وَنہِ عزادارو؟ جناب زینب ونان، مسافری چھِ۔ پتہٕ ہیٚس پنہٕ چار تھر دِتھ دے۔ مگر کیٛاہ وَنہِ جناب زینب؟ عزادارو، جناب زینب ونان، آے دیوارس۔ آے بایو، بہٕ وَدٕ ہا تہٕ دِمہٕ ہا تھر دے۔ زینب کیٛاہ وَنہِ؟ کیٛاہ وَنہِ جناب زینب؟ آے بایو، مسافری چھِ، بہٕ پھِرٕ ہا۔ مگر کٲنٛسہِ چھُنہٕ انصاف۔ تنہا جناب زینب ودان پانو۔ تۄہہِ ہیٚکوا بوٗزِتھ جناب زینب کیٛاہ ودان؟ أکِس أکِس چھِ آلو پننہِ جایہِ۔ مےٚ گوٚو۔ کٕہٕنۍ چھُنہٕ کَتھٕ بوزان جنابِ زینب۔ مگر جنابِ زینب چھُ تنہا۔ کٲنٛسہِ چھُنہٕ تسلا جنابِ زینب وَنان۔ ہے، ییٚتہِ کٲنٛسہِ کَتھٕ بوزان نہٕ پانو۔ ہے، ییٚلہِ نہٕ کٲنٛسہِ کَتھٕ بوزان جنابِ زینبس، جنابِ زینب وَنان، وۄنۍ کَتہِ حضرت عباس یِم میٛانہِ کٲنٛسہِ نہٕ اِنصاف دیُتمُت۔ وَنان پانو بہٕ۔ بس عزادارو، زٕ جملہٕ وَنہٕ۔ جناب زینب وَنان، بہٕ وَنو اگر نہٕ کٲنٛسہِ کورِ کانٛہہ چھُ روزان، پَتہٕ چھُ سۄ پَنُن مالیُن کھسان۔ اگرے کٲنٛسہِ کورِ کانٛہہ مٔلِک روزان، سُہ چھُ پَتہٕ پَنُن مالیُن کھسان، سۄ چھےٚ تٔتی بِہِتھ۔ مگر زینب کوٚت گژھِ؟ زینب چھُ مالیُن گوٚمُت۔ جناب زینب چھُ وَنان، عزادارو، بہٕ وَنو کٔشتہٕ پٮ۪ٹھ ؤنِو دارو، اَسہِ چھُ کوٚرمُت مالکانہ ؤنِتھ۔ مالِس چھُ وۄنۍ کر گوٚمُت عزادارو۔ نتہٕ وَنہٕ ہا، بہٕ کٔمِس وَنہٕ ہا؟ بہٕ وَنہٕ ہا بابس، دارِ سُہ چھُ مُشکِل کُشا۔ بہٕ وَنہٕ ہا بابہٕ شاہ۔ رٔٹِتھ مزارے، سُہ بیوٗٹھ پانہٕ شۄنٛگِتھ رٔٹِتھ۔ جناب زینب ودان عزادارو، بہٕ وَنہٕ ہا۔ سُہ بیوٗٹھ پانہٕ شیٚنٛگِتھ رٔٹِتھ مزارے۔ نتہٕ ونہٕ ہا ییٚتہِ فٲطمہ زہرا۔ بہٕ وَنہٕ ہا پننہِ دٔلہِ کیٛازِ؟ تِکیٛاہ موجی چھِ کورِ ہٕنٛز کمر۔ مگر عزادارو، یہِ چھُ ٲخری جملہٕ۔ ذٲکِر وَنان، جناب زینبن وول تٲلۍ وول ہیٚتہِ فٲطمس تہٕ پانہٕ وۄنۍ وَتہِ پٮ۪ٹھ ناچارو، پانہٕ وۄنۍ وَتہِ پٮ۪ٹھ ناچارو۔